السلام علیکم اسٹوڈنٹس، آج جو ہمیں سبق پڑھنا ہے وہ ہے جوڈیشری۔ جوڈیشری سے پہلے آپ کو میں آرگنز آف گورنمنٹ کے بارے میں بولوں گا۔ تھٲیِو تُہۍ حظ نظر۔ Three organs of the government. ترٛےٚ آرگن چھِ آسان گورنمنٹس۔ گۄڈٕنیُک گوٚو لیجسلیچر، یتھ أسۍ پارلیمنٹ تہِ چھِ ونان۔ اتھ منٛز چھُ یِوان پریزیڈنٹ، لوک سبھا، راجیہ سبھا۔ تھوو تۄہہِ یاد، یۄس گۄڈٕنِچ آرگن چھِ، یتھ لیجسلیچر یا پارلیمنٹ چھِ ونان، اتھ منٛز چھُ یِوان پریزیڈنٹ، لوک سبھا تہٕ راجیہ سبھا۔ امہِ لیجسلیچرٕچ کٲم کیٛاہ چھِ آسان یا پارلیمنٹٕچ کٲم کیٛاہ چھِ آسان؟ تُہۍ چھِو وٕچھان یہِ پارلیمنٹ، یہِ پارلیمنٹٕچ کٲم کیٛاہ چھِ؟ پارلیمنٹٕچ کٲم چھِ آسان پالسی کانٛہہ فریم کرٕنۍ، make laws for the country۔ أمِس چھِ آسان قانوٗن بناوٕنۍ کنٹری خٲطرٕ۔ یہِ کنٹری، مُلک کِتھ کٲٹھۍ چھُ مےٚ چلاوُن، امہِ خٲطرٕ ما کانٛہہ چینجا کرٕنۍ، کِتھ کٲٹھۍ چھُ چلاوُن، گوٚو یہِ چھُ سورُے آسان، یِم قانوٗن چھِ بنان پارلیمنٹس منٛز۔ پتہٕ چھُ تتھ پنُن پروسیجر، سُہ کیٛاہ چھُ گژھان لوک سبھاہس منٛز، راجیہ سبھا، پتہٕ پریزیڈنٹ کران ساین، بنان چھِ سۄ بِل۔ گوٚو سُہ چھُ، گوٚو تُہۍ تھٲیِو یاد، یُس گۄڈٕنِچ آرگن چھِ لیجسلیچر یا پارلیمنٹ، تِم چھِ بناوان مُلکس خٲطرٕ قانوٗن۔ جو پارلیمنٹ ہوتا ہے وہ ملک کے لیے قانون بناتا ہے۔ اس کے بعد دوسرا ہے ایگزیکٹو۔ امہِ پتہٕ یُس دوٚیِم چھُ ایگزیکٹو۔ یہِ چھُ دوٚیِم آرگن گورنمنٹس۔ جو دوسری آرگن گورنمنٹ کی ہے وہ ہے ایگزیکٹو، جس میں آتا ہے President, Vice President, Prime Minister and Council of Ministers۔ گوٚو یتھ منٛز پریزیڈنٹ چھُ یِوان ہندوستانُک، کُنہِ مُلکُک پریزیڈنٹ، أسۍ وَنو انڈیہُک president, vice president, prime minister, تہٕ یِم تٔمِس پرایم منسٹر چھِ آسان بیٚیہِ کونسل آف منسٹرز۔ یِمن ہٕنٛز کٲم کیٛاہ چھِ آسان؟ اگر لیجسلیچرن بنوو قانوٗن، یِمن ہُنٛد چھُ سُہ قانوٗن کیٛاہ کرُن؟ ایگزیکیوٗٹ۔ ایگزیکیوٗٹ کیٛاہ گوٚو؟ ایگزیکیوٗٹ کرُن، پریکٹس کرُن۔ یِم قانوٗن بنٲے لیجسلیچرن، پارلیمنٹن، تِم چھِ یِمن وۄنۍ پریکٹس کرٕنۍ۔ تِم کِتھ کٲٹھۍ کرناون یِم پریکٹس؟ سُہ چھُ یِمن لاگوٗ کرُن۔ کیٛاہ چھُ کرُن؟ لاگوٗ۔ یہِ چھُ دوٚیِم آرگن گورنمنٹ۔ امہِ پتہٕ چھُ یُس اَسہِ سبق چھُ جُڈِشری، یہِ چھِ ترٛیٚیِم آرگن۔ گوٚو توٚر وۄنۍ فِکرِ، یُس یہِ جُڈِشری چھِ، یہِ چھِ ترٛیٚیِم آرگن۔ گورنمنٹ کی تیسری آرگن جو ہے وہ جُڈِشری ہے۔ اتھ منٛز کیٛاہ کیٛاہ چھُ یِوان؟ اتھ منٛز چھُ یِوان سپریم کورٹس۔ سپریم کورٹ چھُ یِوان گۄڈٕنیتھ ٹاپ ایپیکس لیول پٮ۪ٹھ، پیٚٹھمہِ لیولہِ پٮ۪ٹھ چھُ یِوان سپریم کورٹ، یُس نیو دہلی منٛز چھُ، یتھ پرزایڈ چھُ کران چیف جسٹس آف انڈیا، ییٚتہِ بیٚہوان چھُ چیف جسٹس آف انڈیا، بیٚیہِ باقٕے جج۔ اس کے بعد جو آتا ہے ہائی کورٹس، سٹیٹن منٛز یِم ہائی کورٹ چھِ تِم، گوٚو تَمہِ پتہٕ گۄڈٕنیتھ چھُ یِوان سپریم کورٹ جُڈِشری منٛز، تَمہِ پتہٕ چھُ یِوان ہائی کورٹ تہٕ بیٚیہِ ڈسٹرکٹ لیولہِ پٮ۪ٹھ چھِ یِوان ڈسٹرکٹ کورٹس۔ گوٚو یِم گٔے جُڈِشری، یہِ گٔے جُڈِشری۔ تھوٚوُ تۄہہِ یاد، یُس اَسہِ پَرُن چھُ سبق جُڈِشری، یِم چھِ کورٹ، یِم گٔے supreme court, high court, district courts مُتعلق پَرُن چھُ اَسہِ۔ اَمہِ پتہٕ تھٲیِو تُہۍ بیٛاکھ rule of law. Rule of law کیٛاہ گوٚو؟ یہِ گوٚو سُپریمیسی آف لا، زِ یُس قانوٗن چھُ، أمِس بوٚڑ چھُنہٕ کٕہٕنۍ۔ قانون سے بڑھ کر کوئی نہیں ہے۔ All persons, institutions are accountable to law۔ کانٛہہ تہِ پٔرسن چھُ، کانٛہہ تہِ انسٹیٹیوٗشن چھُ، یِمن چھُ پٮ۪وان لاہس نِش قانوٗن، یِمن چھُ پٮ۪وان اکاونٹیبل روزُن قانوٗنس۔ یِم ہیٚکن نہٕ امہِ نٮ۪بر نیٖرِتھ۔ یتھ ونان چھِ fairness in the application of law۔ Fairness, equally enforced، سارنٕے، چاہے رِچ، پور، غریٖب چھُ کانٛہہ، أمیٖر چھُ کانٛہہ، رِچ چھُ کانٛہہ، آفیسر چھُ کانٛہہ، لیبر چھُ کانٛہہ، all are equal before law۔ پرٛٮ۪تھ کانٛہہ، اگر کٲنٛسہِ ہیوٗ کانٛہہ گۄناہ کوٚر، تِمن چھُ ہیوٗ سزا۔ امہِ پتہٕ یِمو أسۍ پننِس سبقس پٮ۪ٹھ۔ What is the role of the judiciary؟ اسہِ پوٚر وۄنۍ، اسہِ توٚر سمجھ، جُڈِشری چھِ، یِم چھِ courts, high court, supreme court. Courts take decisions on a very large number of issues۔ یِم کورٹ چھِ، یِم چھِ واریاہ ایشوٗ چھِ آسان، بہت سارے ایشوز ہوتے ہیں جس پہ یہ ڈیسیجنز لیتے ہیں۔ واریاہ کینٛہہ نمبر آف ایشوٗ چھِ آسان کنٹری منٛز، یِم ڈیلی بیسس پٮ۪ٹھ چھِ ڈیسیجن کانٛہہ نتہٕ کانٛہہ کورٹ منٛز یِوان۔ They can decide، تِم ہیٚکن، کورٹ ہیٚکہِ ڈِسایڈ کٔرِتھ that no teacher can beat a student، زِ یِم ٹیٖچر چھِ، یِم نسا ہیٚکن نہٕ لٲیِتھ سٹوڈنٹس، یِم ہیٚکن یہِ ڈِسایڈ کٔرِتھ۔ Or about sharing of river water between states، یا سٹیٹو منٛز چھِ نیران اَکہِ دۄیہِ ترٛیٚیو ژورو سٹیٹو منٛز چھِ نیران کانٛہہ دٔریاو، یِم کَرن، کورٹ کَرِ ڈِسایڈ، کورٹ چھُ فاینل ڈیسیجن نِوان پَتہٕ زِ یُس یہِ شِیر یہِ واٹر کَرن یِم پانہٕ ؤنۍ، یہِ کُس کُس کَرِ۔ They can punish people for particular crimes. تِم ہیٚکن، کینٛہہ لُکھ چھِ کرٛایم کران، تِم ہیٚکن سزا تہِ لُکن تَمہِ کُنہِ خاص کرٛایمہِ خٲطرٕ دِتھ۔ Broadly speaking, the work that the judiciary does can be done the following. دَپان یۄس جُڈِشری کٲم چھِ کران، یہِ ہٮ۪کو أسۍ یِمن ترٛٮ۪ن چیٖزن منٛز ڈِوایڈ کٔرِتھ۔ گۄڈٕنیُک، ڈِسپیوٗٹ ریزولوٗشن۔ گۄڈٕنِچ کٲم یۄس جُڈِشری، یۄس تۄہہِ توٚروٕ فِکرِ، جُڈِشری کورٹن ہٕنٛز کٲم، یِم Supreme Court, High Court, District Court چھِ، یِم گۄڈٕنِچ کٲم چھِ یِم dispute resolution. The judicial system provides a mechanism for resolving disputes between citizens. اگر کینٛہہ ڈِسپیوٗٹ، جھگڑٕ گٔے، لڑٲے گٔے پانہٕ ؤنۍ، ڈِسپیوٗٹ گوٚو پانہٕ ؤنۍ سِٹیزنن، شہری، یِم تہِ ہندوستانس منٛز روزن وٲلۍ شہری چھِ، اگر یِمن پانہٕ ؤنۍ گٔے لڑٲے، کتھ پٮ۪ٹھ گٔیکھ، کُنہِ تہِ پٮ۪ٹھ گٔیکھ، زٔمیٖنس پٮ۪ٹھ گٔے، باقی چیٖزس پٮ۪ٹھ گٔے، یا between citizen and the government، یا کانٛہہ شہریَس گٔے گورمنٹس سۭتۍ، تٔمِس باسیو گورمنٹ چھُ مےٚ کانٛہہ حق کھٮ۪وان، تٔمِس باسیو گورمنٹس اوس مےٚ یہِ دیُن، تٔمۍ دیُت نہٕ، گوٚو یِمن گوٚو پانہٕ ؤنۍ ڈِسپیوٗٹ گورمنٹس تہٕ شہریَس، یا بِٹویٖن the state governments, یا سٹیٹ گورمنٹ چھِ، فار ایگزامپل جموں کشمیر یا مہاراشٹرا گورمنٹس گژھِ راجستھان گورمنٹس سۭتۍ، یا أکِس سٹیٹس گژھِ بیٚیِس سٹیٹس، گوٚو یہِ دۄن سٹیٹن تہِ اگر پانہٕ ؤنۍ کینٛہہ ڈِسپیوٗٹ گژھِ، یا between the centre and state government۔ اَسہِ چھِ پاے گورمنٹ چھِ ہندوستانس منٛز، اکھ گٔے سینٹرل لیول گورمنٹ، بیٛاکھ گٔے سٹیٹ لیول۔ سٹیٹس منٛز چھِ پنٕنۍ گورمنٹ آسان، سینٹرل لیولہِ پٮ۪ٹھ چھِ آسان بیٛاکھ گورمنٹ۔ اگر یِمن دۄن گٔے پانہٕ ؤنۍ کینٛہہ ڈِسپیوٗٹ، یِم رِزالو کرنہٕ خٲطرٕ چھُ میکنزم دِوان جُڈِشل سسٹم، یُس ہندوستان یہِ کورٹ سسٹم چھُ، سپریٖم کورٹ، ہاے کورٹ، یِمٕے چھِ یِم سٲری کیٛاہ کران؟ یہِ چھُ اکھ میکنزم دِوان، ییٚمہِ سۭتۍ یِم سٲری ڈِسپیوٗٹ چھِ کران یِم سالو، چاہے شہرین آسن، چاہے شہری آسہِ شہرین سۭتۍ آسہِ ڈِسپیوٗٹ، چاہے کٲنٛسہِ گورمنٹس آسہِ شہریس سۭتۍ یا شہری آسہِ گورمنٹس، یا دۄن سٹیٹ گورمنٹن آسہِ، یا سینٹرل یا سٹیٹ گورمنٹس پانہٕ ؤنۍ کانٛہہ ڈِسپیوٗٹ آسہِ، سُہ چھُ کران، تتھ چھُ میکنزم، سُہ چھُ سالو کران تھرٛوٗ ڈِسپیوٗٹ ریزولوٗشن۔ کُس؟ جُڈِشل سسٹم ہندوستانُک۔ گوٚو ڈِسپیوٗٹ ریزولوٗشن تھوٚو تۄہہِ یاد، یِم چھِ کران، کورٹ ییٚلہِ کرن یِم dispute resolve between citizens and government, between two state governments and between centre and the government. اس کے بعد جو دوسرا ہے، وہ ہے جُڈِشل رِوِو۔ گۄڈٕنیُک توٚر اَسہِ سمجھ، اَمہِ پَتہٕ چھُ دوٚیِم۔ As the final interpreter of the constitution، یُس یہِ کانسٹِٹیوٗشن چھُ، ہندوستانُک آیٖن چھُ، اَتھ چھُ فاینل انٹرپریٹر۔ گوٚو اگر اَتھ فاینلی ڈِسیجن ہیٚکہِ نِتھ، سُہ چھُ ہٮ۪کان نِتھ court. The judiciary also has the power to strike down particular laws passed by the parliament. اَسہِ پوٚر وٕنۍ، یُس لیجسلیچر یا پارلِمنٹ چھُ آسان، سُہ چھُ أکِس کنٹری خٲطرٕ بناوان لاز۔ کیٛاہ چھُ بناوان؟ لاز چھُ نہ حظ بناوان، قانوٗن۔ یُس جُڈِشل سسٹم چھُ، یِم سپریٖم کورٹ چھِ، ہاے کورٹ چھِ، یِم ہیٚکن، یُس سپریٖم کورٹ چھُ آسان ییٚتیُک، یا جُڈِشل سسٹم ونو أسۍ ہندوستانُک، یہِ ہیٚکہِ یہِ قانوٗن، اگر أمِس باسیو، if it believes that these are a violation of the basic structure of the constitution، اگر یِمن باسیو یُس ہسا basic structure of the constitution چھُ ہندوستانُک، اگر یِمن باسیو اتھ منٛز ہسا چھِ کینٛہہ وایلیشن گژھان، فنڈامنٹل رایٹس چھِ، اگر فنڈامنٹل رایٹس منٛز کانٛہہ وایلیشن گژھِ، روٗل آف لاہس منٛز گژھِ کانٛہہ وایلیشن، یۄس بیسک سٹرکچر چھُ کانسٹِٹیوٗشنُک چھُ، یُس یہِ یِم جُڈِشل سسٹم چھُ ہندوستانُک، یہِ ہیٚکہِ سٹرایک ڈاوُن، یہِ ہیٚکہِ لا کٔرِتھ، یہِ دَپہِ، یہِ مانہِ پارلِمنٹ، یہِ ہیٚکہِ دٔپِتھ، یہِ لا ہیٚکِو نہٕ تُہۍ ایپلاے کٔرِتھ ییٚتہِ کینٛہہ، یہِ قانوٗن ہیٚکِو نہٕ تُہۍ بَنٲیِتھ کینٛہہ۔ گوٚو اَسہِ توٚر فِکرِ، گوٚو تَتھ چھِ وَنان جُڈِشل رِوِو۔ جُڈِشل رِوِو کیٛاہ گوٚو؟ أمۍ کٔر کٲم، پارلِمنٹَن بَنوو کانٛہہ قانوٗن، یُس جُڈِشل سسٹم چھُ انڈر جُڈِشل رِوِو، تٔمۍ کوٚر سُہ رِوِو، تٔمۍ وُچھ یہِ نہ سا چھُنہٕ، اگر تٔمِس باسیو یہِ ہسا چھِ وایلیشن گژھان بیسک سٹرکچر کانسٹِٹیوٗشنس، یہِ نہ سا ہیٚکِو تُہۍ کٔرِتھ، تُہۍ ہیٚکِو نہٕ یہِ، تِکیازِ یہِ ہسا چھِ وایلیشن بیسک سٹرکچر۔ گوٚو انڈر جُڈِشل رِوِو، تِم ہیٚکن کانٛہہ تہِ قانوٗن اگر پارلِمنٹ بنایہِ، تِم ہیٚکن سُہ کیٛاہ کٔرِتھ؟ Strike down. اَمہِ پتہٕ چھُ ترٛیٚیِم، upholding the law and enforcing fundamental rights. Every citizen of India can approach the Supreme Court or the High Court if they believe that their fundamental rights have been violated. یِم فنڈامنٹل رایٹس چھِ آمٕتۍ دِنہٕ ہندوستان کٮ۪ن شہرین، بُنیٲدی کینٛہہ حق چھِ آمٕتۍ دِنہٕ ہندوستان کٮ۪ن شہرین، یِم تِمن دِوان چھُ کانسٹِٹیوٗشن آف انڈیا۔ پرٛٮ۪تھ کانٛہہ شہری آسہِ ہندوستان کِس، every citizen, Citizen of India can approach the Supreme Court. پرٛٮ۪تھ کانٛہہ شہری ہندوستانُک ہیٚکہِ گٔژھِتھ سپریٖم کورٹس یا ہاے کورٹس، if they believe, اگر تِمن باسان چھُ، that their fundamental rights have been violated، یِم ہسا سٲنۍ، یِم اَسہِ آیٖنن ٲسۍ دِتمٕتۍ فنڈامنٹل رایٹس، تِم ہسا وایلیٹ کران، تِمن اَسہِ چھُ ظُلم کتٮ۪ن، اَسہِ چھُنہٕ یِمن فنڈامنٹل رایٹس دِنہٕ کینٛہہ، تِم کیٛاہ کرن؟ تِم ہیٚکن ہاے کورٹ یا سپریٖم کورٹ گٔژھِتھ۔ For example, in the class 7th book you read about Hakim Sheikh, an agriculture labourer. تۄہہِ ہسا وٕچھِو پننِس 6th، 7thس منٛز پوٚروٕ تۄہہِ، حکیٖم شیخ اوس اکھ لیبرر بِچور، ایگریکلچر لیبرر، یُس کران اوس یِہوٚے ایگریکلچر کٲم۔ Who fell from a running train، سُہ ہسا گوٚو ٹرینہِ منٛز بۄن، انجٲرڈ ہِمسیلف، تٔمۍ کوٚر پنُن پان انجٲرڈ، whose condition got worse، تٔمِس گٔے کنڈِشن خراب، because several hospital refused، تِکیازِ واریاہو ہاسپِٹلو کوٚر نہٕ سُہ ایڈمِٹ کینٛہہ۔ آن ہیئرنگ his case, یُتھُے تِم کیس ٲسۍ تٔمۍ سُنٛد، مطلب ییٚلہِ تِم کوٚر سُہ ہیئر، بوٗزُکھ کیٛاہ دٔلیٖل آسہِ کیسٕکۍ، ہیئر کوٚرُکھ، Supreme Court ruled that Article 21, which provides every citizen the fundamental right to life. Article 21 ہسا چھُ دِوان پرٛٮ۪تھ کٲنٛسہِ شہریَس فنڈامنٹل رایٹ ٹُو لایف، بُنیٲدی حق زندگی ہُنٛد یا بُنیٲدی حق چھُ آسان کَمیُک؟ ہیلتھ، صحتُک۔ دیئرفور ڈائریکٹ ویسٹ بنگال، یہِ اوس ویسٹ بنگالُک، government to pay him compensation، تُہۍ دِیِو أمِس کمپنسیشن۔ کیٛاہ دِیِوس؟ Compensation for the loss suffered، تِکیٛازِ أمِس یُس تہِ نۄقصان گوٚو، as well come with blueprint for primary health care with particular reference to treatment of patient during an emergency. تُہۍ دِیِو سا بیٚیہِ اکھ بلوٗ پرنٹ، تُہۍ ہٲیِو اَسہِ تُہۍ کیٛاہ چھِو کران ییٚمہِ ساتہٕ پیشنٹ چھُو تۄہہِ ایمرجنسی سان یِوان، تُہۍ کیٛاہ چھِو کران؟ تُہۍ ما چھِو یِتھَے کٲٹھۍ کران، یہِ تۄہہِ حکیٖم شیخَس کوٚروٕ، تۄہہِ ووٚنوٕ نہٕ سُہ تٔمِس ایٹ لیٖسٹ اگر فٔسٹ ایڈٕے تٔمِس پرٛایمری ہیلتھ کیرَس منٛز مِلہِ ہا، تٔمِس گژھِ ہا نہٕ کنڈِشن خراب کینٛہہ۔ گوٚو یُس یہِ بُنیٲدی حق چھُ آرٹِکل دِوان 21، رایٹ ٹُو لایف یا رایٹ ٹُو ہیلتھ، أتھۍ انڈر دیُت ویسٹ بنگال گورمنٹن تِمن، دوٚپنَس تُہۍ دِیِو سا کیٛاہ کمپنسیٹ کٔرِہُن تُہۍ یہِ حکیٖم شیخ۔ کٔمۍ دیُتُکھ؟ کورٹن۔ گوٚو یہِ چھُ کورٹس آسان پاور۔ شُکریہ، اَمہِ پَتہٕ پَرو أسۍ اِنڈِپٮ۪نڈنٹ جُڈِشری بیٚیِس ویٖڈیوَس منٛز۔